وَن کُس زانہِ سیدنا صدیق اکبرس، ییٚلہِ یہِ لول تہٕ محبت ورتووُن نا، ییٚلہِ کائنات کِس نبیَس سۭتۍ تِم امہِ حال تمام دۄہ تہٕ رات گُزارن نا۔ آز چھُ میانیو جوانو بزرگو، اہندِ ناو دارالعلوم بناونہٕ یِوان، مسجدن ناو یِوان تھاونہٕ، أمۍ سٕنٛدِ دۄہ یِوان مناونہٕ، حتیٰ کہ خلیفہ اول حضرت سیدنا صدیق اکبر رضی اللہ عنہ سُنٛد ناو چھُ محبتن یِوان زبانن پٮ۪ٹھ ہٮ۪نہٕ۔ واللہ، کُس زانہِ فاروق اعظمس، کُس زانہِ عثمان غنیس، کُس زانہِ شاہ ولایتس؟ یِمو ییٚلہِ پنُن رٲبطہٕ تھوو حضرت رسول کائناتس سۭتۍ، اتہِ کتہِ چھُے پتہٕ کانٛہہ چیٖز یِوان اتھِ؟ واللہ، ییٚلہِ یہِ لول تہٕ محبت چھُنہ دِلس اندر بیٚہوان، أمِس کتہِ چھے روزان خاندارِنۍ یاد، أمِس کتہِ چھے روزان عیال یاد، أمِس کتہِ چھُ بدل کانٛہہ چیٖز روزان یاد؟ اوے پرٛژھیو نا حضرت سیدنا صدیق اکبرس، مےٚ پننہِ کورِ حضرت عائشہ صدیقان، دوٚپُن، بابا، ژٕ چھُکھ اورٕ یِوان، ژٕ کیٛازِ چھُکھ نہٕ کالچن آرام سیوٚد ترٛاوان؟ ژےٚ کیٛازِ چھِی لرِ پھِرِنۍ آسان لٔگمٕتۍ؟ ژٕ کیٛازِ چھُکھ راتس اورٕ یورٕ یوت کران؟ آرام چھُے نا یِوان؟ ژےٚ ما کُنہِ تانس امہِ حالہٕ تکلیف؟ ژٕ ما چھُکھ بٮ۪مار میانہِ بابا؟ اورٕ ووٚتھ واپس سیدنا صدیق اکبر۔ دوٚپُن، کوٗری، یہِ چھُ دودٕے، مگر ژےٚ یی نہٕ یہِ دود سمجھ۔ یہِ چھُ تکلیفٕے، مگر یہِ تکلیف یی نہٕ ژےٚ سمجھ۔ اہن حظ، یہِ کیٛاہ؟ دوٚپُن، جان ہے عشق مصطفیٰ، روز فزوں کرے خدا، ارے جس کو ہو درد آہ ناز دوا اٹھائے کیوں؟ اہن حظ، یہِ تہِ حظ چھُ دودٕے، یہِ تہِ حظ تکلیفٕے، مگر اے عائشہ رضی اللہ عنہا، ژٕ واتکھ اور تکلیفس نِش واریاہ کٲلۍ۔ نہ حظ، توتہِ ونتم کیٛاہ دلیل؟ اورٕ ووت سیدنا صدیق اکبر، دوٚپُن، کوٗری، کِہیٖنۍ نہٕ، بس چھُم پھیران رسول خدایہِ سُنٛد۔ کوٗر ؤژھ واپس، بابا، وُنی اکھ نمازِ امہِ حال میانیو بزرگو، میانیو جوانو، خۄفتن پٔرِتھ تاجدارِ کائناتس نِش۔ وُنی چھُے بیٚیہِ گژھُن امہِ حالہٕ فرض فجر پرنہِ تاجدارس۔ یہِ کۄس محبتا تہٕ یہِ کُس دیوانگیا گٔے؟ یہِ کُس عشقا گوٚو یُس نہٕ ژےٚ راتس چھُے آرامٕے دِوان ترٛاونہٕ؟ دوٚپُن، آے میٲنۍ عائشہ، میٲنۍ کوٗری، یُتُے بوز، واللہ النظر الی وجہک، بہٕ چھُس وۄنۍ دپان راتس تہِ گژھم سُے آسُن برونٛہہ کنہِ، شامس تہِ گژھم وۄنۍ کالچن تہِ تہٕ دۄہل تہِ سُے آسُن برونٛہہ کنہِ۔ اہن حظ، کیازِ میانہِ جوانا، میانہِ بزرگا، ییٚلہِ یہِ عشقٕنۍ تٮ۪مبٕر یا ییٚلہِ یہِ محبت چھُنہ دِلس منٛز اُجاگر گژھان، واللہ، أمِس انسانس کتہِ چھُے روزان میانہِ بزرگا جوانا پتہٕ دُنیاہس کُن امہِ حالہٕ کانٛہہ لایہِ کھۄیہِ، واللہ۔ یہِ چھُ أسۍ کھوژناوان، ہے مولوٗد مہ پٔرِو، وۄنۍ چھُ گرٕ گرٕ گژھان مولوٗدِ مُبارک، صحیح چھا؟ اوٚتانۍ ٲسۍ ونان یِم چھِ مسجدن منٛز پران، وۄنۍ چھُ ہر کُنہِ مُلکس منٛز یِوان، کم سے کم ییٚتٮ۪ن مُسلم امہِ حالہٕ آسہِ کمیونٹی یا مُسلمان آسن لبنہٕ یِوان، تِم مُسلمان یِم لولہٕ وٲلۍ آسن، تِم چھِ نبی کریم علیہ السلامن ہٕنٛدِ یِمن مجالسن امہِ حالہٕ منعقد کران۔ اوے اگر ژےٚ کانٛہہ ونی، اہن حظ، ژےٚ کیازِ کٔرٕتھ یہِ مجلس منعقد؟ یُتُے ؤنۍتس، ییٚمہِ مجلس سۭتۍ کوٚر نہٕ ربن محروم ابو لہب تہِ کینٛہہ۔ ابو لہبس آو وننہٕ، میانیو جوانو، اگر نیبرٕ کنہِ کانٛہہ ونی، ژےٚ کیازِ کٔرٕتھ یہِ مجلس؟ زٕے جواب دیٖزٮ۪س، مکمل گژھِ پانے۔ اہن حظ، کیٛاہ کیٛاہ دپُس؟ ییٚلہِ کائناتُک نبی ماجہِ تھنہٕ پیوٚو نا، آیہِ ثوبیہ، أمِس ابو لہب سٕنٛز لونڈی، یہِ آیہِ دربارس اندر، تتہِ دِژٕن خوشخبری، ہے ولا چٲنِس بٲیِس زاو نیٚچوٗ، اتنا کہنا تھا۔ یِمو تُل اشارٕ کوٚرہس، گژھا ژٕ گٔیکھ آزاد۔ بہٕ بوزے جواب بڑِ۔ اگر نیبرٕ کنہِ کانٛہہ ونی مولوٗد سۭتۍ کیٛاہ گژھان، دپُس اتہِ چھِ گژھان یِم غمس منٛز آسن تِم گژھن آزاد، یِم پریشان آسن تِم گژھن آزاد، یِم غلٲمی منٛز آسن تِم گژھن آزاد۔ امہِ پتہٕ اگر ونی نہ حظ بیٚیہِ ہنا ون اکے جواب ؤنۍزٮ۪س، دپُس ابو لہب اوس کٲفر، أسۍ ہے چھِ مُسلمان تہٕ لولہٕ وٲلۍ۔ ابو جہل اوس کٲفر، أمِس ووٚنُکھ، اہن حظ، ژےٚ سۭتۍ کیٛاہ کوٚر خۄدایَن اتھ قبرِ منٛز؟ أمۍ ووٚننکھ، اسباب و ابہام چھِ ونان ییٚمہِ اونٛگجہِ پٮ۪ٹھ یوٚتامتھ علماء لیکھان، ییٚمہِ کِسٕے مٔنٛزمِس حصس آس آبہٕ جویہِ نیران، تِمنٕے اوس ژٕشن۔ دوٚپنکھ، ہو، کرُن کیٛاہ اوس؟ لولہٕ موزو بہٕ جواب، شٮ۪ن دۄہن چھُ شونٛٹھس عذاب آسان، مگر ییٚلہِ ییٚلہِ ژٔنٛدٕروار چھِ یِوان، تۄہہِ چھُوا اَتھا وَتھا کینٛہہ؟ پٔہرَس کھنٛڈَس روٗزِو أتھۍ سۭتۍ۔ یوٚتام بہٕ تہِ تھکہٕ، تُہۍ تہِ تھٔکِو۔ دوٚپُن، ییٚلہِ ییٚلہِ ژٔنٛدٕروار چھِ یِوان، آز کۄس وار؟ ؤنِو بڑِ۔ ہتا آتھوار۔ آز وۄنۍ کِس گٔے آتھوار؟ ییٚتہِ پٮ۪ٹھ کیٛاہ کھٔژ؟ شام پتَے۔ وۄنۍ کۄس وار کھٔژ؟ چھُنہ شبٕے وۄنۍ۔ دوٚپُن، ییٚلہِ ییٚلہِ ژٔنٛدٕروار چھِ یِوان، اہن حظ، اَمہِ دۄہ کیٛاہ گژھان؟ دوٚپُن، ییٚمی منٛز چھَم آبہٕ جویا نیران، اَمی ژٔنٛدٕروارِ چھُس تھوڑا بہت یَتھ عذابَس منٛز تخفیٖف گژھان۔ لولہٕ وَن۔ اَدٕ حظ، یوٚتام نہٕ تُہۍ اَکھ اَکھ کَتھ کٔرِو، توٚتام کَرٕ نہٕ بہٕ کٕہٕنۍ کَتھٕے۔ وَن بَڑِ سبحان اللہ۔ آ، پَتہٕ گٔژھۍتو تُہۍ تنٛگٕے تہِ اَمہِ سۭتۍ، مگر اَمہِ سۭتۍ چھُ روزان نفر ییٚتی، نَتہٕ چھُ آسان یہِ ووتمُت خبر کوٚت۔ یہِ کُنُے چھُوا؟ دوٚپُن، ژٔنٛدٕروارِ چھُ اِنسانَس میلان یا مےٚ چھُ میلان اَمہِ دۄہ اَمہِ حالہٕ رفاقت۔ وۄنۍ ییٚلہِ ابو جہلس ہِوِس نفرس ییٚمہِ مولوٗدِ پاکہٕ سۭتۍ رفاقت میلہِ نا، وَن وۄنۍ یُس لولہٕ وولٕے آسہِ، ہتہٕ حظ یُس دروٗد خانٕے آسہِ، یُس نبیَس لولٕے آسہِ بران، أمِس کۭژاہ عنایت آسہِ ییٚمہِ مجلس سۭتۍ کران عطا ذاتِ پاکہِ حضرتِ اللہ۔ اوے ووٚن شاہ محدث ونان، نبی آو سون با خدا، تتھ گوا یِہوے مولوٗد اللہ۔ بیٚیہِ رژھا۔ کِہیٖنۍ کٔمی گژھِ نہٕ اگر بڑِ پرِ۔ لم علیک یا۔ ونان چنہٕ دعوت قبوٗل کٔرماگن۔ از کٔرتن سٲنِس دعوتس تہِ قبوٗل، از کٔرتن یتھ مجلس تہِ قبوٗل۔ دپان چنہٕ دعوت قبوٗل کٔرم نبیَن، باقی ییٚلہِ دۄہ مےٚ آو یِہوے مولوٗد۔ بیٚیہِ رژھا۔ روز، روز ییٚتھۍ سۭتی۔ تیٚلہِ ووٚنُس یہِ ژٕے ہن، دپان ترٛاو غم عاشقا، ژٕ روزُم شاد، بس چھُ دادٮ۪ن دوا یِہوے مولوٗد اللہ۔ بیٚیہِ رژھ۔ مولود مسعودُک گۄڈٕنیُک بند، بسم اللہ الرحمن الرحیم۔ ابتدئ الاقراء باسم الذات العلیہ، مستدرا فیض البرکات علی ما انالہ و اولیٰ، و اثنی بحمد مواردہ سائغۃ ہنیہ، ممتطیا من الشکر الجمیل مطیا، و اصلی و اسلم علی النور الموصوف بالتقدم والاولیہ، المنتقل فی الغرر الکریمۃ والجبا، واستمنح اللہ تعالی رضوانا یخص العترۃ الطاہرۃ النبویہ، ویعم الصحابۃ والاتباع ومن والاہ، واستجد بہ ہدایۃ لسلوک السبل الواضحۃ الجلیہ، وحفظا من الغوائط فی خطط الخطایا وخطا، وانشر من قصۃ المولد النبی برودا حسانا عبقریہ، ناظما من النسب الشریف عقدا تحلی المسامع بحلیٰ، واستعین بحول اللہ القوۃ القویہ، لا حول ولا قوۃ الا باللہ۔ لول چانے چھُس بہٕ بیمار ولو، ییٖتاہ دیٖدن دیٖتاہ دی۔ ولو لول چانے چھُس بہٕ بے آہا، ییٖتاہ دیٖدن دیٖتاہ دیٖدار و خستہٕ گوٚمُت زُو میون ژےٚ پرٛارِ پرٛارِ، خستہٕ گوٚمُت زُو ژےٚ پرٛارِ پرٛارِ۔ ہمارے والو، ییٖتاہ دیٖدن، تیٖتاہ دیٖدار والو، گوٚما زوروار چونُے اما۔ ون ون ییٖتاہ دیٖدن، تیٖتاہ دیٖدار والو، لولہٕ چانے چھُس بہٕ بے۔ تل سا یُس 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 لولہٕ چانہِ بٮ۪مار چھُ، سُے ونہِ تیٚلہِ لولہٕ چانے چھُس بہٕ بے۔ آگاہ ییٖتاہ دیٖدن، تیٖتاہ دیٖدار ول۔ آہا لولُک نار زوروار پیترُن پیوم، لولُک نار زوروار پیترُن پیوم، ہور تھوتھم مورے نار والو، ییٖتاہ دیٖدن۔ آہا ہور تھوتھم مورے نار والو، ییٖتاہ دیٖدن، تیٖتاہ دی ولو، لولہٕ چانے چھُس بہٕ بے۔ آگاہ ییٖتاہ دیٖدن، تیٖتاہ دی۔ اتی ونُس یہِ تہِ صبر و تاب کوتاہ مےٚ کرُن پیوم، صبر و تاب کوتاہ مےٚ کرُن پیوم، بر کوٚرتھم ٹوٹھ لک۔ آگاہ ییٖتاہ دیٖدن، تیٖتاہ دی۔ بر کوٚرتھم ٹوٹھ لک۔ تلہ یہِ ونُس بر کوٚرتھم ٹوٹھ لک۔ ییٖتاہ دیٖدن، تیٖتاہ دی۔ یِمو یِمو یہِ لول ورتو تہٕ محبت ورتو، واللہ تِمن دِژٕے بٔڑ بٔڑ کامیٲبی پروردگارن، تھدٮ۪ن تھدٮ۪ن مقاماتن پٮ۪ٹھ واتنٲے پروردگارن۔ وۄنۍ کُس زانہِ سیدنا صدیق اکبرس، ییٚلہِ یہِ لول تہٕ محبت ورتووُن نا، ییٚلہِ کائنات کِس نبیَس سۭتۍ تِم امہِ حال تمام دۄہ تہٕ رات گُزارن نا۔ آز چھُ میانیو جوانو بزرگو، اہندِ ناوٕ دارالعلوم بناونہٕ یِوان، مسجدن ناو یِوان تھاونہٕ، أمۍ سٕنٛدِ دۄہ یِوان مناونہٕ، حتیٰ کہ خلیفہ اول حضرت سیدنا صدیق اکبر رضی اللہ عنہ سُنٛد ناو چھُ محبتن یِوان زبانن پٮ۪ٹھ ہٮ۪نہٕ۔ واللہ کُس زانہِ فاروق اعظمس، کُس زانہِ عثمان غنیس، کُس زانہِ شاہ ولایتس، یِمو ییٚلہِ پنُن رٲبطہٕ تھوو حضرت رسول کائناتس سۭتۍ، اتہِ کتہِ چھُے پتہٕ کانٛہہ چیٖز یِوان اتھِ؟ واللہ ییٚلہِ یہِ لول تہٕ محبت چھُنہ دِلس اندر بیٚہوان، أمِس کتہِ چھے روزان خاندارِنۍ یاد، أمِس کتہِ چھے روزان عیال یاد، أمِس کتہِ چھُ بدل کانٛہہ چیٖز روزان یاد؟ اوے پرٛژھیو نا حضرت سیدنا صدیق اکبرس، مےٚ پننہِ کورِ حضرت عائشہ صدیقان، دوٚپُن، بابا، ژٕ چھُکھ اورٕ یِوان، ژٕ کیٛازِ چھُکھ نہٕ کالچن آرام سیوٚد ترٛاوان؟ ژےٚ کیٛازِ چھِی لرِ پھِرِنۍ آسان لٔگمٕتۍ؟ ژٕ کیٛازِ چھُکھ راتس اورٕ یورٕ یوت کران؟ آرام چھُے نا یِوان؟ ژےٚ ما کُنہِ تانس امہِ حالہٕ تکلیف؟ ژٕ ما چھُکھ بٮ۪مار میانہِ بابا؟ اورٕ ووٚتھ واپس سیدنا صدیق اکبر۔ دوٚپُن، کوٗری، یہِ چھُ دودٕے، مگر ژےٚ یی نہٕ یہِ دود سمجھ۔ یہِ چھُ تکلیفٕے، مگر یہِ تکلیف یی نہٕ ژےٚ سمجھ۔ اہن حظ، یہِ کیٛاہ؟ دوٚپُن، جان ہے عشق مصطفیٰ، روز فزوں کرے خدا، ارے جس کو ہو درد۔ آہا نازِ دوا اٹھائے کیوں؟ اہن حض، یہِ تہِ حض چھُ دودٕے، یہِ تہِ حض تکلیفٕے، مگر اے عائشہ رضی اللہ عنہا، ژٕ واتکھ اور تکلیفس نِش واریاہ کٲلۍ۔ نہ حض توتہِ ونتم کیٛاہ دلیل؟ اورٕ ووت سیدنا صدیق اکبر، دوٚپُن، کوٗرِ کِہیٖنۍ نہٕ، بس چھُم پھیران رسول خدایہِ سُنٛد۔ کوٗر ؤژھ واپس، بابا، وُنی اکھ نمازِ۔ امہِ حال میانیو بزرگو، میانیو جوانو، کھۄفتن پٔرِتھ تاجدارِ کائناتس نِش۔ وُنی چھُے بیٚیہِ گژھُن امہِ حال فرض فجر پرنہِ تاجدارس۔ یہِ کۄس محبتا تہٕ یہِ کُس دیوانگیا گٔے، یہِ کُس عشقا گوٚو یُس نہٕ ژےٚ راتس چھُے آرامٕے دِوان ترٛاونہٕ؟ دوٚپُن، آے میٲنۍ عائشہ، میٲنۍ کوٗری، یُتُے بوز، واللہ النظر الی وجہک، بہٕ چھُس وۄنۍ دپان راتس تہِ گژھم سُے آسُن برونٛہہ کنہِ، شامس تہِ گژھم وۄنۍ کالچن تہِ تہٕ دۄہل تہِ سُے آسُن برونٛہہ کنہِ۔ اہن حض، کیازِ میانہِ جوانا، میانہِ بزرگا، ییٚلہِ یہِ عشقٕنۍ تٮ۪مبٕر یا ییٚلہِ یہِ محبت چھُنا دِلس منٛز اُجاگر گژھان، واللہ أمِس انسانس کتہِ چھُے روزان میانہِ بزرگا جوانا پتہٕ دُنیاہس کُن امہِ حالہٕ کانٛہہ لایق ہویہِ؟ واللہ یہِ چھُ پتہٕ یِمنٕے یِمن حالن منٛزٕے گُم گژھان۔ پرٛژھ تہٕ تیٚلہِ مصعب بن عمیر رضی اللہ عنہس، ونتس جوانو، ژےٚ کیٛاہ رووُے؟ ژےٚ تے نبی کائنات اوسُے اوٚتام وٕچھنَے، ژٕے ژوٗرِ ژھیٚپہِ اوسُکھ بیٚہوان مکانن پٔتۍ کِنۍ۔ مگر ییٚلہِ کائنات کِس نبی صٲبُن روے وٕچھُن، مٲلِس ووٚنُن تہٕ ماجہِ ووٚنُن، دوٚپنس، بابا، گوٚوُے کیٛاہ ژےٚ میٲنۍ موجی، ژےٚ کیٛاہ رووُے؟ ژٕ کٔمِس رویہِ وٲلِس نِش ٲسٕکھ مےٚ رُکاوان؟ وننہٕ آو اہن حض، کیٛازِ؟ دوٚپُن، ایسا چہرہ کوئی جھوٹے کا نہیں ہو سکتا ہے۔ مےٚ وٕچھ سُہ روے زن اوس آفتاب چمکان، یہ جھوٹے کا چہرہ نہیں ہو سکتا۔ اہن حض، وۄنۍ کیٛاہ کوٚرُکھ؟ دوٚپُن، موجی بِہِو وۄنۍ رۄبس حوال۔ مےٚ لوٚب آز سُہ شخص واللہ، ییٚمِس پتہٕ بہٕ پنٕنۍ یہِ جوٲنی تہٕ زندگی فدا تہٕ فنا کرٕ۔ واے أسۍ ییٚلہِ جوانس ونان، صبح شام چھُ گۄناہن منٛزٕے آسان گیٖر واللہ۔ پنُن پان میانیو جوانو، میانیو بزرگو، ہر دۄہ صبح شامن آسان کانٛہہ نتہٕ کانٛہہ غلطی تہٕ گۄناہ جوانس گٔژھتٕے۔ اگر ژٕ یِمن پایہِ بڑٮ۪ن کُن نظر کرکھ،